اکہِ ساتہٕ گوٚو آفتاب گرٛہن، چھُنا منٛزٕ گژھان آفتاب گرٛہن، منٛزٕ زوٗن؟ نبی اکرم صلی اللہ علیہ وسلم فرمو صحابہ ؤلی نماز پرو، ہمیشہٕ ٲسۍ نماز پران ییٚلہِ کینٛہہ زلزل اوس گژھان، بٲرِش ٲس بنٛد گژھان، البتہ آ وۄٹہٕ ٲسۍ نہٕ تُلان کینٛہہ، وۄٹھ چھنہٕ ثٲبِت، آ نماز چھُ ثٲبِت، وۄٹہٕ وٲلۍ تہِ بوزن دیان سان، وۄٹہٕ تُج نہٕ نبین کینٛہہ، آفتابس گوٚو گرٛہن، پتہٕ کوٚرُکھ اللہ اکبر، نماز مۄکلووُکھ پٔرِتھ، پتہٕ فرمووُکھ صحابہ آفتابس یُس گرٛہن گوٚو نہ چھُ یہِ گژھان کٲنٛسہِ ہِنٛدۍ زینہٕ سۭتۍ، نہ چھُ گژھان کٲنٛسہِ ہِنٛدۍ مرنہٕ سۭتۍ، أکی تھٲو یاد بُزرگا، آفتابس یُس گرٛہن گوٚو نہ چھُ گژھان کٲنٛسہِ ہِنٛدۍ زینہٕ سۭتۍ، نہ چھُ گژھان کٲنٛسہِ ہِنٛدۍ، اَسہِ چھنہٕ ییٚتہِ کٲشِر رٮ۪وایتہٕ واریاہ، اَڑٮ۪ن چھُ برٛیر منٛزٕ وَتہِ نیران دَپان آز گژھِ ایٚکسِڈنٛٹ، بِلی نہٕ راستہ کاٹا، یہِ ٲسۍ کران مکے شریٖفٕکۍ تِم کٲشِر، یہِ چھنہٕ سٲنۍ کٲم، أسۍ چھِ مُسلمان، نفع نۄقصانُک مٲلِک چھُ پروردِگار، منٛزٕ چھُ اَڑٮ۪ن بُزرگن لگان دب صُبحٲے، پھُٹُک زنٛگ، لُکھ چھِ گژھان خبرِ، یہِ چھُ کیٚنٛہہ تام سونٛچان حٲج صٲب، أمِس دَپان حٲج صٲب ژٕ کیاہ سونٛچان، دَپان بہٕ چھُس سونٛچان مےٚ کۄس وٕچھ صُبحٲے بُتھ، ییٚلہِ مولوٗم کَرنہٕ أمۍ آسان مسجِد ہِنٛدِس اِمامَس بُتھ وٕچھمُت، یہِ بَناوان پانَس عقیٖد، مےٚ پھُٹ زنٛگ اَمہِ موٗجوٗب مےٚ وٕچھ صُبحن کَس تام بَدَس بُتھ، کَس وٕچھُم، أمۍ آسان اِمام صٲبَس بُتھ وٕچھمُت، اِمام صٲب نٮ۪مازِ گُزار، یہِ پانہٕ بیرٕ ژوٗر، نٮ۪مازِ گُزارَس بُتھ وٕچھِتھ پھٕٹے زنٛگ، اَڑٮ۪و لُکو تھوٚمُت یاد آز چھُ نہٕ سفر رٮ۪تھ چلان، اَتھ منٛز یی نہٕ خاندرٕے، حالانکہِ حضرت علی رضی اللہ عنہ، حضرت فاطمہ رضی اللہ عنہ، یِمن گوٚو نِکاح ییٚتھۍ رٮ۪تَس منٛز، أڑۍ چھِنہٕ کران خاندرٕ عیٖذن دۄن درمیان، کیازِ چھِ دَپان اَتھ پے طلاق، مُسلم شریٖف ترمذی شریٖف، عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہا حظ بیان کران کورٮ۪ن چھُ نِکاح کرُن مُستحب عیٖز پتہٕ شوال کِس رٮ۪تَس منٛز، تٔمِس آرن عرض کرنہٕ اما جان کیازِ، فرمو کیازِ مےٚ چھُ گوٚمُت نِکاح رسول کریٖم عیٖزن دۄن درمیان شوال کِس رٮ۪تَس منٛز، ژےٚ ووٚنہی نہ کٔرزِ شوال کِس رٮ۪تَس منٛز نِکاح، نہ محرمس منٛز، نہ سفر کِس رٮ۪تَس منٛز، یِمے خۄدایَن بنٲے، اَمیُک مطلب گوٚو ژٕ چھُکھ خۄدا صٲبَس وَنان ژےٚ چھی نہٕ یِم رٮ۪تھ زٕ ترٛےٚ تٔکمٕتۍ بناوٕنۍ، استغفر اللہ، بہرحال نبی اکرم صلی اللہ علیہ وسلم پھر سلام، آفتابس یُس گرٛہن اوس سُہ اوس مۄکلیومُت، سُہ اوس صحاب صٲبو کوٚر عرض یا رسول اللہ نمازِ منٛز پٔکِو تُہۍ اکھ قدم برونٛٹھ، بیٚیہِ اوس نبی صٲبن نمازِ منٛز پِلنومُت اَتھٕ برونٛٹھ پہی، صحاب صٲبو کوٚر عرض یہِ دستے مُبارک نِوٕ تۄہہِ نمازِ منٛز برونٛٹھ، یہِ کوٚت نِوٕ، نبی اکرم صلی اللہ علیہ وسلم فرمو صحابا اصل منٛز تُل مےٚ نٮ۪ماز پران پران اللہ تعالیٰ ہن جنتُک پردٕ تھوٚد، تٔمۍ ہوو مےٚ دَش ترٛوٚنٛگ، کیاہ ہو نِم، مےٚ دِژ اَتٮ۪تھ دَش ترٛنٛگِس تھپھ، مےٚ دوٚپ بٲلِتھ ژٔٹِتھ قیامتس تانۍ کھٮ۪ن لُکھ تمہِ منٛز دَش، فرمُکھ مےٚ یُتھُے دستے مُبارک پِلنو اللہ تعالیٰ ہن ترٛوو پٮ۪ٹھٕ پردٕ، وۄنۍ کھٮ۪مو جنتس منٛزٕے، وۄنۍ کھٮ۪مو، صحاب صٲبو کوٚر عرض یا رسول اللہ صلی اللہ علیہ وسلم جنتس منٛز کھٮ۪ن چٮ۪ن لُکھ، پِشاب پاخانہ آسہِ نہ، نبی اکرم صلی اللہ علیہ وسلم فرمو نہ چھُ پِشاب، نہ چھُ پاخانہ، نہ چھُ تھوٚکھ، نہ چھُ نَس کَرٕنۍ صاف، جنتس منٛز چھُ اِنسان صاف و شفاف، نہ حظ یہِ کھٮ۪مو تَتھ کیاہ گژھِ، فرمو کھٮ۪تھ چٮ۪تھ نیرِ عٲرقہٕ ژھٹا اکھ خوشبو اَمبر، خوشبو ذِکِر کران کران نیرِ عٲرقہٕ ژھٹا اکھ زبردست خوشبو آسہِ، زبردست مُشُک آسہِ، تمی سۭتۍ شرٛپہِ یہِ ہن کھیٚمٕژ، یا نیرِ ڈاکُر اکھ ذِکِر کران کران باقٕے ہن شرٛپہِ، جنتس منٛز چھُنہٕ پِشاب وغیرہ، اچھا اللہ تعالیٰ کیاہ دِی بی، اللہ پاک فرماو دھیان تھٲیِو،
بیدم بہ جوان کور تھی یم نو عمر آسن انہر آسن اما کچھ خوبصورت ناز اللہ پاکس فرمائے تم بنائے مے پان تم کچھ رچ آسن اللہ پاک فرمو إنا أنشأناهن إنشاء فجعلناهن أبكرا عربا أترابا لأصحاب اليمين الله پاک فرماؤن صاف شفاف گروائی نشم تھمز تو قدر تیار نہ کانس اتھ لوگمت نہ کانس وچمت اما کس کأنهن الياقوت والمرجان زن یاقوت زن مرجان اما خوبصورت کتا نبی اکرم صلی اللہ علیہ وسلم کور بیان فرمو صحابہ جنتس مز وچ آپ جنتی ہوئی کس وچ اس کا ترائی نظر سہ دپس بہ چین گھر واجی یہ ترائی نظر ستھ وری گزرن اکس نظر ست یہ ڈال نظر خوبصورت چھنا یعنی روزت گھ انسان کیا گھ پتہ یس یپ بیاق دپس ہے بہت چانی زنان چھس بہت چانی گھر واجن چھس مے کن تہ نظرا یہ دی نظر تس کن ستھ وری گزرن تمس ست کچ وری ون دے تہ میلن کچا دستھ کور کچا عبداللہ بن مسعود چھ فرماون تیز چھ ہور خوبصورت ستھ پرد چھس لاگت کچ یس اڑجن چھنا اندر سفید وس آسن ستھ پرد لاگت تو چھس سہ وس یون اتھ تریش شی سوری اتھ یہ کپر کپر چھ وسن اور ہمیشہ روزن انہر اگر ژٕ ساسہِ لٹہِ تِمن نِش گژھکھ ساسہِ لٹہِ باسی ژےٚ یِم چھِ انہر چھِ کیاہ چھِ کوٚرمُت چھُے ہیٚکھ نہٕ کینٛہہ تیٖژاہ چھِ ہوٗر خوٗبصوٗرت منٛزٕ گژھِ جنتس منٛز میوٗزِک کیاہ پانے بنہِ میوٗزِک کُلٮ۪ن پن پٔترن لوٗکھ دپن اما یہِ میوٗزِک کیاہ گوٚو دپنکھ یہِ ترٛوو اسُن ہوٗرِ آینا ہن ہوٗرِ آینا گٔے جنتچن ہوٗرن ہٕنٛز سردار سۄ ترایہِ دند یلہٕ سۄ ترایہِ اسُن تتہِ بنہِ میوٗزِک جنتس منٛز سۄ کۭژاہ خوٗبصوٗرت آسہِ ماسُک کلہٕ پٮ۪ٹھ کھورن تام أکِس عام جنتیزی پروردِگار دُسَتتھ دُسَتتھ ہوٗر کۭژاہ پنٕنۍ گرٕ واجنۍ تہِ آسیٚس اگر سۄ نیک ٲس اگر سۄ صالح ٲس منٛزٕ چھُ مےٚ کران أڑۍ فون دپان ہتہٕ حظ دۄیہِ خٲرا کر حالانکہِ تِم چھِ مےٚ یار دوس دپان اسہِ گژھِ پنٕنۍ گرٕ واجنۍ تہٕ تتہِ آسٕنۍ بہٕ چھُس دپان محنت کٔرِو وورٕ یوت مہ کمٲیِو محنت چھِ اتھ چھُنا مگر نیک خاتون میلہِ کس پرٛٮ۪تھ کٲنٛسہِ جوانس چھُ تۄہہِ منٛز تما یہِ چھُ دپان پانٛژن ؤرین کرٕ ہا بہٕ یِہوے نہ یہِ لو ایفیر غلط رِلیشن البتہ ییٚلہِ بہٕ خانٛدر کرٕ ییٚلہِ بہٕ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ خاب پانٛژن ؤرین کرِ ہن بدکٲری اللہ ماشاء اللہ چھُ أڑۍ نیک وۄنۍ ییٚلہِ خانٛدرُک ٹایم واتُن تۄہہِ چھو پاے یِم کیاہ ژھارن اسہِ گژھن تِم گرٕ واجنہِ میلنہِ یِم نہٕ کٲنٛسہِ آسن وٕچھمٕژے پٔری حظ پٔری ژھارن تِم وسہِ آسمان قۄرانِ پاکس منٛز چھُ سورہ نساء الخبیثات للخبیثین والخبیثون للخبیثات والطیبات للطیبین والطیبون للطیبات اللہ پاک فرماون بدکار مرد یِم آسن یِمن میلہِ نِکھان منٛز بدکارٕے خاتون یِم خاتون بدکار آسن یِمن میلہِ نِکھان منٛز بدکار مرد ادلے کا بدلا ادلے کا یِم پاک مرد آسن تِمن میلہِ نِکھان منٛز پاک خاتون یِم پاک خاتون آسن تِمن میلہِ نِکھان منٛز پاک مرد کیاہ میلنکھ یہِ چھُ قانون کَتھ سُنٛد ہاں اگر کٲنٛسہِ جوانس انہُرۍ گٔے غلطی خانٛدرٕ برونٛہہ برونٛہہ کوٚرُن توبہٕ کیاہ کوٚرُن توبہٕ اُمید چھِ انشاء اللہ نِکاح پتہٕ یی أمِس نیک گرٕ واجِنۍ اگر توبہٕ اگر بدکٲری منٛز روٗد مُبتلا کانٛہہ گارنٹی چھنہٕ أمِس کینٛہہ نیک خاتون
یہ تھو ذہنس مز پکو بروٹ کر اللہ پاکس فرماؤ ونہو سے سربا بی کے میل جنتس مز تھی بوجھ بروٹ کر یہ اہم پوائنٹ اس بن نا یہ شرابس متعلق اہم پوائنٹ یہ بوجھن سری تریش اللہ پاک فرماؤ تو جب بی کے میل بیٚیہِ چاوناو بہٕ جنتیَن شراب کیٛاہ چاوناوَکھ شراب جام بڑے ہوئے وۄنۍ چھُ سوال گژھان پَتہٕ سُہ شراب آسیٛا یِہوے کُس ہے یہِ نہ حظ یہِ گوٚو خنزیٖر پِشاب یِم چھِ منٛزٕ یِوان جوان چیٚتھ تِم چھِ دَپان ماجہِ موجے ٲسۍ تھٕے نہٕ کیٛاہ حال لَگیو تَلے مےٚ ترٛاو بَتَس زیُن دۄیہِ دۄہہِ چھِ لَگان پاے یہِ چھُ اوسمُت تاوَن زَن ژھانڈان سیُن یہِ کیٛاہ اوسمُت ژھانڈان یہِ گوٚو شراب شراب میلہِ جنتَس منٛز کَتہِ وُچھ کیُتھ شراب اللہ پاک فرماو یطاف علیہم بکأس معین بیضاء لذة للشاربین لا فیہا غول وَلَا هُمْ عَنْهَا يُنزَفُونَ اللہ پاک فرماوان پاک شراب رنگ چھُ سفید نہ کرِ تمہِ سۭتۍ کل دود نہ رایہِ عقل نہ رایہِ گوٚو دُنہیٖکِس شرابس چھِ بٔڑ زٕ سزا اکھ چھُ کران کل دود بیٚیہِ کیٛاہ راوان